بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہیتھ چھُس بہٕ تُہُنٛد میزبان بیٚیہِ اکہِ پھِرِ حٲضِر۔ بہٕ چھُس پننٮ۪ن دوستن، عزیزن، سبسکرائبرن تہٕ لولہٕ والٮ۪ن معٲفی منٛگان زِ یہِ ویڈیو تۄہہِ تام واتناونس منٛز لوٚگ ہنا ژیر۔ یقیناً گٔے اکھ زٕ رٮ۪تھ ییٚلہِ زن اسہِ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر پٔتِم قسط پیش کریو مضموٗنِ عزت۔ تہٕ تۄہہِ چھم گُزٲرِش تہٕ اُمید چھم زِ تُہۍ کٔرِو ییٚمِس خاکسارس معاف۔ پننہِ یوٹیوب چینلہِ پٮ۪ٹھٕ دوٗر روزنُک اکھ وجہ اوس یہِ زِ بہٕ اوسُس معصومیٖن ہٕنٛدِس زیارتس پٮ۪ٹھ گوٚمُت ایران تہٕ عراق، یتھ سۭتۍ اکھ رٮ۪تھ لوٚگ، تہٕ تمہِ پتہٕ پیٚیہِ پنٕنۍ کینٛہہ ذٲتی تہٕ پیشہٕ ورانہٕ کٲم، ییٚمہِ کِنۍ مےٚ پننہِ وادی نٮ۪بر نیرُن پیوٚو۔ تہٕ یقین مٲنِو زِ یُہُسُک محرم کوٚر مےٚ ہندوستان کِس أکِس بیٚیِس ریاستس، دوٗر أکِس ریاستس چنئی منٛز۔ البتہ مرثیو علاوٕ ترٛٲے مےٚ زٕ ژور ویڈیو یِم زن سفرِ عشق سلسلس منٛز ٲسۍ، یُس زن مےٚ زیارتن ہُنٛد مشاہدٕ کوٚرمُت اوس، تہٕ تتھ بارس منٛز کٔرۍ مےٚ ژور پانٛژھ ویڈیو اپلوڈ یتھ یوٹیوب چینلہِ پٮ۪ٹھ، تہٕ اُمید چھم زِ تۄہہِ آسنو تِم وٕچھمٕتۍ، تہٕ یِمو لُکو تِم وٕچھ، تِم آسن فیض یاب گٔمٕتۍ۔ مگر دِلس منٛز ٲس ہمیشہٕ یہِ تڑپ زِ جلد سے جلد واتناو بہٕ مرثین ہُنٛد بیٛاکھ اکھ ویڈیو تۄہہِ تام، کٲشرٮ۪ن مرثین ہٕنٛدِ طرز تہٕ تحریر کہِ حوالہٕ۔ تہٕ یِمن أکِس دۄن رٮ۪تن دوران چھُ مےٚ احساس زِ تُہۍ ٲسِو چینل وٕچھان برابر، تُہۍ ٲسِو لائک کران، سبسکرائب کران تہٕ پنٕنۍ کمنٹس تہِ کران۔ تہٕ اتھ دوران میوٗل مےٚ اکھ کمنٹ ای میل کہِ ذٔریعہٕ، یُس بہٕ تۄہہِ برونٛہہ کنہِ پیش یژھٕ کرُن۔ یِم چھِ سید منظور حسین لیکھان، رنگا سکردو، بلتستان پٮ۪ٹھٕ۔ سید منظور صٲب چھِ لیکھان زِ سٲنۍ آبا و اجداد چھِ بلتستان آمٕتۍ تقریباً 100 ؤری برونٛہہ، تہٕ سانہِ رنگا گامٕچ آبٲدی چھِ تقریباً 1000۔ ییٚتہِ چھِ سٲری لُکھ تِم، یِم زن حسن آباد کشمیر پٮ۪ٹھ بلتستان چھِ آمٕتۍ، تہٕ اسہِ منٛز چھِ میٖر، لون، ٹھوکر، تِلوان، رٲتھٕر، صوٗفۍ تہٕ سادات۔ سید منظور حسین صٲب چھِ لیکھان زِ میون مول اوس کٲشرِ مرثی پران ییٚتہِ بلتستانس منٛز، یتھ گامس منٛز، تہٕ یِمن مرثین ہُنٛد مسودٕ اسہِ نِش موجود چھُ، تِم چھِ أسۍ پران۔ مگر ییٚمہِ چینلہِ سۭتۍ ووت اسہِ یہِ فٲیدٕ زِ اسہِ لبہِ نوِ نوِ مرثی، تِہُنٛد وزن تہٕ تِہُنٛد تحریر، تہٕ انشاءاللہ امیُک چھِ أسۍ فٲیدٕ تُلان۔ أسۍ چھِ کینٛہہ مرثی یژھان تۄہہِ نِش بوزنہِ، تاکہِ کٲشرٮ۪ن مرثین ہُنٛد یُس زن ادب چھُ، سُہ روزِ زِندٕ۔ مولا حسین دِیِن تُہنٛزِ ییٚمہِ کوٗششہِ جزا۔ امہِ علاوٕ چھُ منظور صٲب کینٛژن مصرعن ہٕنٛز نشاندہی تہِ کران، البتہ مرثین ہُنٛد ناو چھُکھ نہٕ لیوٗکھمُت۔ بہٕ چھُس ذٲتی طور منظور صٲبُن سٮ۪ٹھاہ شُکر گُزار زِ یِم چھِ اسکردو بلتستان پٮ۪ٹھٕ سٲنۍ یہِ چینل وٕچھان تہٕ بوزان، تہٕ یِہٕنٛز ساروی کھۄتہٕ بٔڑ مِنت چھِ یہِ زِ یِمو کوٚر ای میل ذٔریعہٕ پننہِ رایہِ ہُنٛد اظہار۔ حالانکہ منظور صٲب ہٮ۪کہٕ ہن کمنٹ باکسس منٛز تہِ پنٕنۍ کمنٹ لیکھِتھ، تہٕ یِمن چھِ گُزٲرِش زِ ییٚمہِ ساتہٕ تہِ یِم کینٛہہ آسن یژھان ونُن، یِم آسن کمنٹ باکسس منٛز کمنٹ کران، تتھ منٛز تہِ ہیٚکو یہِ میسیج أسۍ لیکھِتھ۔ بہرحال، منظور صٲبن لوٚب میون ای میل I D تہٕ امہِ پتہٕ کٔرٕکھ مےٚ میسیج۔ تِہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ از کرو أسۍ سۄ مرثی پیش، ییٚمِچ فرمٲیش مےٚ واریاہو دوستو کٔرمٕژ ٲس۔ یہِ مرثی چھِ مضموٗنِ سریر، ییٚمِکۍ مصنف منشی محمد عباس چھِ۔ ؤلِو کرو مرثی سریرِ ہٕنٛدِ اکہِ چھیرِ ہُنٛد طرز تہٕ تحریر پیش۔ کل کو ہاے ہاے یہ دنیا کوتاہ بے وفا۔ اوس یس امام حسینُن باب دنیاہس آب بخشان۔ درٛایو تِہُنٛدُے شاہ حسین ہٮ۪تھ جانِ علی اصغر، منٛگنہِ ترٛیش پٮ۪ٹھ فرات دٔریاو سُہ۔ دیُت ہس نہٕ قطرہ بلایہِ یتھ آبِ دُنیا سُہ۔ گوم جگرس کباب۔ لیکھان صاحب کتاب حسرتا۔ ییٚلہِ کوٚرُکھ تنگ منٛز میدان کوٗفیو شاہ سُنٛد زُو دان۔ سُہ ریش سفید اوس کران سادس التماس۔ مےٚ ہوو کتھِ آبن جگر زول، دیٖتم تریشا بٔنڈِتھ بابنہِ پاسو۔ تورٕ ٲسۍ ظٲلِم آسان پام دِوان تِہنٛزن کتھن نزِ کن تھاوان۔ دپان ٲسِس، یا حسین، از کتہِ چھُ یہِ سُہ مالکِ آبِ دُنیا، شیرِ خدا، تٔسۍ کُن چھِو منگان۔ کیٛاہ گٔیو نا تس خبر ہٮ۪تھ آبِ کوثر، ژٔٹِتھ کفن یِیہِ لاران۔ سُے کرِ ہے سیر دیو آب موسمن، روزِ ہیو نہٕ تریشہِ ہُنٛد آرمان۔ ییٚلہِ سپُن اوشرُک پِشن افسوس واویلا، تھوو نہٕ کانٛہہ تہِ آبن اہلِ بٲتن تہٕ اصحابن کانٛہہ ٲسۍ معصوم العطش العطش کران، بابو بابو دِوان نالہٕ۔ دپان ٲسۍ اَنے کوٗفیو کٔرِتھ سوال۔ ییٚتہِ کیٛازِ روٚٹُکھ آب ٲسِتھ فرات مالا مالے۔ کر تہٕ تلاشا، اَن تہٕ تریشا، نتہٕ نیرِ نہٕ بابو اسہِ یتھ کالے۔ ہاران اشہِ دریا اوس سید شہدا، بوٗزِتھ تریشہِ ہتین ہُنٛد کلام۔ روٗدُس نہٕ اختیار ژھٹہِ فریادا، مظلوم بانوی کیٛاہ بٔنِتھ دِیِنا اکبر عباسا، تشنہٕ لب بے کس امام۔ گوٚو نا تۄہہِ کٕنُن اَڈٕ قٲلیٖن ہٕنٛدِ صدا۔ چیٚم تریشہِ پوٗژِ ماران معصوم خام۔ ددِ متہِ دِل اہلِ بیتن دِنہِ دا۔ آے لاران تریشہِ ہتہِ تمام۔ گو خیمہٕ گاہ برپا محشرا۔ ییٚلہِ سمے أنٛدۍ أنٛدۍ امامس تشنہٕ کام۔ دوٚپہس بابو اسہِ پھوٚٹ جگر، ہوٚٹ پٮ۪ٹھ ووت شاہ۔ کیٛاہ بنے نا اسہِ کیُتھ تریشہِ دام؟ ادٕ مُژرِ یدِ بیضا معجزٕ نما۔ تھاوٮ۪کھ جُدا جُدا دردن انگُش تہِ ابہام۔ اوس تمہِ منٛز نیران شہد و شیریں آبا، آبِ اعجاز کوثرُک میٖر آبا۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.